السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ ولاہا باغوانو، نو بہارُک شان پیدا کر، پھلن گُل گتھ کرن بلبل تِتھی سامان پیدا کر۔ سامعیٖن و ناظریٖن، چوٗنٛکہِ تُہۍ چھِو وٕنکیٚس لایِو وِجوَلَن سۭتۍ، أسۍ وٕنکیٚس آز پننِس درسگاہَس پٮ۪ٹھ، سڈوٗرا اننت ناگ پٮ۪ٹھ، تہٕ تُہۍ چھِو یَتھ وٕچھان، یہِ چھُ زیرِ تعمیٖر درسگاہ، یَتھ مٲلی معاونتٕچ زبردست ضروٗرت چھِ، تہٕ أسۍ چھِ مُخلصانہ اپیٖل کران، یِم تہِ صاحبِ ثروت لوٗکھ چھِ، سٲنِس علاقَس منٛز چھِ یا سٲنِس گامَس منٛز چھِ یا أنٛدۍ پٔکۍ تہِ چھِ، زیادٕ کھۄتہٕ زیادٕ کٔرِو یہِ شِیر، تاکہِ یِمَن اللہ تعالیٰ ہَن آسہِ دیُتمُت پننٮ۪ن موتاہَن ہٕنٛدۍ نٲے دِن تِم، رضایہِ للہ دِن تِم، اللہ تعالیٰ کَرٮ۪کھ اجر عظیٖم عطا۔ تہٕ زرِ کثیٖر چھُ یَتھ لَگان حظ، تُہۍ چھِو یَتھ برونٛہہ کُن وٕچھان حظ، لگ بگ چھُ یَتھ لینٛگٕتھ برٛیڈٕتھ نِیر ایباوُٹ چھُ حظ 125 فُٹ، 125 فُٹ چھُ یہِ زیوٗٹھ، تہٕ برٛیڈٕتھ چھِ یَتھ کم از کم حظ 20-25 فُٹ۔ تہٕ یَتھ چھُ اَسہِ زرِ کثیٖر لَگان۔ الحمدللہ، أسۍ گٔے لگ بگ حظ نٮ۪صٕف اَتھ مِشنَس منٛز کامیاب۔ تہٕ مگر تُہٕنٛدِ تعاوُنہٕ سۭتۍ سَپدُن یہِ مُمکِن۔ تہٕ أسۍ چھِ بیٚیہِ تہِ گُزٲرِش کران، اپیٖل کران عوام الناسَس کہِ تِم کَرن اَسہِ بھرپوٗر تعاوُن یَتھ منٛز، کیٛازِ ییٚتہِ غریٖبَن ہٕنٛدۍ یا سٲنۍ بَچہٕ پَران چھِ، اَتھ چھُنہٕ کانٛہہ شک، أسۍ چھِنہٕ پننٮ۪ن بَچَن چھِ أسۍ وٕنکیٚس دِوان حظ دُنیٲیی تعلیٖم، تِم عیش و عشرت چھِ یِمَن أسۍ دِوان، یِمَن ہٕنٛز اَسہِ تِمَن ضروٗرت چھِ، ہم اس کے خلاف نہیں ہیں، مگر اَسہِ گژھِ کم از کم یہِ احساس تہِ آسُن کہِ اگر صُبحس نثار صٲب ییٚمہِ دُنیا نیرِ، بلال صٲب نیرِ یا بدل کانٛہہ صٲب نیرِ، تہٕ مگر اگر اَسہِ یہِ کانٛہہ زادِ راہ چھُ، کانٛہہ سرمایہِ چھُ، سُہ گوٚو یِہوٚے بچہِ، یُس یَتھ درسگاہَس منٛز پرِ، یُس درسگاہ أمِس ہیٚچھناوان چھُ نٮ۪ماز، یُس أمِس ہیٚچھناوان چھُ مٲلِس ماجہِ ہٕنٛدۍ حقوٗق، یُس أمِس ہیٚچھناوان چھُ طریٖقے زندگی۔ تہٕ بہٕ چھُس تمامن وَژھِ وٲنجہِ اپیٖل کران کہِ تُہۍ کٔرِو پوٗرٕ معاونت حظ، مٲلی معاونت، قدمے، سخنے، درہمے، ییٚمِس یوٗتاہ پاسِبل آسہِ، انشاءاللہ۔ تُہۍ چھِو بلال صٲبَس تہِ کَرٕ بہٕ گُزٲرِش کہِ یِم کَرن برابر فوکس یِتھ کٔنۍ ییٚتہِ کامہِ کُن، تُہۍ ہٲیِو برابر حظ کیمرہ مینَس کَرٕ بہٕ گُزٲرِش۔ یِم وٕچھن حظ لگ بگ حظ مُکمل، تہٕ یَتھ اوس یہِ تھوڑا اَڑلیوٚک حظ، تہٕ أسۍ چھِ تمامن گُزٲرِش کران، از راہِ انسانیت، از پننٮ۪ن موتاہن ہٕنٛدۍ نٲے دِیِو۔ تِمو کیٛاہ نیوٗ، یِم اَسہِ سٲنۍ اسلاف، یِم وٕنکیٚس یَتھ شہرِ خاموشَس منٛز چھِ، تُہۍ وٕچھِو تِمو کیٛاہ نیوٗ سۭتۍ۔ اللہ تعالیٰ وَنان پانَے، دَپان، "قد افلح من تزکیٰ وذکر اسم ربہ فصلیٰ۔" تہٕ بہتریٖن اِنسان چھُ سُہ، کامیاب چھُ سُہ، کامیاب مومِن چھُ سُہ، یُس مطلب راہِ للہ خرٕچ کرِ، اللہ تعالیٰ سٕنٛدِس یَتھ مالہٕ منٛز، رۄبہٕ سٕنٛدِ وَتہِ منٛز خرٕچ کرِ، تہٕ سُے چھُ کامیاب۔ کامیاب گوٚو نہٕ أسۍ بناوو بِلڈِنٛگٕے یوتن، أسۍ بناوو پرٛٮ۪تھ کانٛہہ چیٖزٕے یوتن۔ ضروٗری چھُ دُنیا تہِ پکناوُن، مگر اَسہِ چھُ یِمن چیٖزن ضروٗری خاص خیال تھاوُن، کیٛازِ الدنیا متاع الغرور، یُس یہِ دُنیا چھُ، یہِ چھُ دھوکہٕ۔ یہِ چھُنہٕ پتہ کینٛہہ کہِ یہِ کَمہِ ساتہٕ گژھِ سون چیپٹر کلوز زندگی ہُنٛد۔ تہٕ اس لیے چھِ أسۍ یِہوٚے مُخلصانہٕ اپیٖل کران، دردمانہ گُزٲرِش چھِ أسۍ کران سارنٕے کہِ تِم کرن یَتھ تعاوُن، قدمے، سخنے، درہمے۔ تہٕ أسۍ چھِ تمامن معاونتٕچ اپیٖل کران، یِم تہِ اَسہِ سٲنۍ صاحبِ ثروت أنٛدۍ پٔکۍ چھِ یَتھ گامس علاقس اندر، تہٕ بیٚیہِ کٔرِو تمام یہِ ویٖڈیو وَژھِ وٲنجہِ شِیر، کیٛازِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ چھُ تۄہہِ دیُن۔ تہٕ بیٚیہِ چھُ اَسہِ حظ أتھۍ ڈِسکرِپشنَس منٛز اٮ۪کاوُنٛٹ نمبر تہِ دیُتمُت، کٕہٕنۍ تہِ یی نہٕ تۄہہِ نِش حظ، برابر ہیٚکِو تُہۍ أتھۍ نمبرَس حظ، کٲنٛسہِ ییٚمِس یہِ ڈونیشن آسہِ، ییٚمِس یہِ اللہ تعالیٰ ہَن حُب دیُتمُت، سُہ ہیٚکہِ اَتھ ٹرٛانسفر کٔرِتھ۔ تہٕ وما علینا الا البلاغ المبین۔ السلام علیکم ورحمۃ اللہ۔